آز گارن ست نرم پانون اکس اک سہ پھتوا دون اللہ یم کیا پھتوا دی اللہ تعالیٰ بہتر زان دن وول کس مسلمان اہل حدیث اہل حدیثس پھتوا دون اللہ توحید پسند توحید پسند فتوا فتوا کیا دون منس منہج مز نبر کڑان منس جماعت مز نبر کڑان منس سب مز نبر ولا تنادوا مغرب اختلاف فتفشلوا بزدل گسو وتذهب ريحكم وزنی گس بے وزن کہیں روزو نان وزن روزو نان ون کہ شوال مسجد گئی حوال شوال مسجد گئی یہ کاشر کر دن شوال آو مسجد گئی متول حوال مولوی حوال ون چھ مے مسجد من اچن کہ نہ سہ گئی نت سہ گئی نرما برداری ان الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله أما بعد يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم أعوذ بالله من الشيطان الرجيم وأطيعوا الله ورسوله ولا تنازعوا فتفشلوا وتذهب ريحكم واصبروا إن الله مع الصابرين وقال الله تعالى في مقام آخر واعتصموا بحبل الله جميعا ولا تفرقوا واذكروا نعمة الله عليكم إذ كنتم أعداء فألف بين قلوبكم فأصبحتم بنعمته إخوانا وكنتم على شفا حفرة من النار فأنقذكم منها
كذلك يبين الله لكم آياته لعلكم تهتدون ولتكن منكم أمة يدعون إلى الخير ويأمرون بالمعروف وينهون عن المنكر وأولئك هم المفلحون ولا تكونوا كالذين تفرقوا واختلفوا من بعد ما جاءهم البينات وأولئك لهم عذاب عظيم يوم تبيض وجوه وتسود وجوه فأما الذين اسودت وجوههم أكفرتم بعد إيمانكم فذوقوا العذاب بما كنتم تكفرون وأما الذين ابيضت وجوههم ففي رحمة الله هم فيها خالدون رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدنا علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما اللهم ارحمنا ولا تسلط علينا من لا يرحمنا اللهم احفظنا بالإسلام قائما واحفظنا بالإسلام قائدا واحفظنا بالإسلام راقدا ولا تشمت بنا عدوا ولا حاسدا اللهم حاسبنا حسابا يسيرا اللهم انصر الإسلام والمسلمين في كل مقام رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين ای سراپا خطا تلایت باس ای سراپا خطا تلایت باس تراو سری گنا تلا باس تراو سری گنا تلایت باس پاسیاک وطی منگو سمفی پاسیاک وطی سمفی نادلایم خدا تلایت باس نادلایم خدا تلایت باس تراو سری گنه
القباس وسرودك سني خرافاتا وسرودك سني خرافاتا رتت راه هدى تلاي تباس رتت راه هدى تلاي تباس اسرا پا خطا تلاي تباس ون مگو بنن گدرن ونم گارن پنن بنن گدرن تیم ون تیم دنائی ون تکیا تلائیت باز تیم دنائی ون تکیا تلائیت باز سری گنا تلائیت باس زندگانی چھ بس متائے گرور زندگانی چھ بس متائے گرور کش موت چھ پتا تلائیت باز کش موت چی پتا تلائیت باز تراو ساری گونا تلائیت باز نام سب دا سیا چھرو شب نام سب دا سیا چھروز و شب توب کر خالدہ تلائیت باز توب کر خالدہ تلائیت باز اے سرا برتر سندس ذات اقدسس کن تمام قسمک حمد و ثنا حمد و تعریف تو شکر و صفاس درود و سلام درود و رحمت درود و عظمت بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم مسلمان آسنے کی حیثیت چیز یہ کہتے ہیں جو معترف سون ایمان اعتقاد یقین اش اللہ بدرگ برترن گناگو نعمتو ست سرفراز کرمیت اللہ تعالی ہم چیز پنیو بے انتہا عناماتو احساناتو ست مالا مال کرمیت یمن متعلق قرآن پاکن مختصر جامع الفاظن اندر کر بیان وَعَاتَاكُم مِّن كُلِّ مَا سَعَلْتُمُوهُ وَإِن تَعُدُّو نِعْمَتُ اللَّهِ لَا تُحْصُوهَا اے قرآن پرن والے یہ کین ستے چورت منگوت اللہ بدر گو برترس تیسوری تووی آیتن رب کائناتن تیسوری کوری عطا رب کائناتن وانی اگر سے سوزمیتیس ات نعمتس گرند ہے اکارن شمار ہے اکارن ایشی چانی خطر ڈیڈ امپاسیبل ایشی چانی خطر ناممکن کتا وَإِن تَعُدُّو نِعْمَتَ اللَّهِ لَا تُوْسُوهَا
ہرگاہ تو یمن نعمتن ہیو شمار کرن کاؤنٹنگ کرن کلکولیشن کرن یہ تہند خاطر ناممکن کتھا کہ تھی ہکو اللہ تعالی سندین نعمتن شمار کرت اللہ تعالی فرماون سورہ لقمان کے حوال علم ترو ان اللہ لکم سخر ما فی السماوات وما فی الارض واسبغ علیکم نعمہ ظاہرة وباطنة ومن الناس من يجادل فی اللہ بغیر علم ولا ہدا ولا کتاب منیر اللہ تعالی سنز کتاب چھتیت میں دعوت گورو تدبر بخشن علم ترو کیا تیشنا وشن تاگن مفسرین کرام لخ علم تعلم کیا تیشنا زانن تاگن ان اللہ سخر لکم ما فی السماوات وما فی الارض اللہ بزرگ برتر سن ذات اقدس سزات مبارک یم تہند خاطر مسخر کر تی سور یہ آسمانن اندر تو یہ زمینن اندر مسخر کرنش مفسرین کرام اور یہ شرح کر فرماون گرچہ تہشن یہ طاقت تو ہے کہ سارنی چیزن پہ قابو لبت کہ تم نعمت کہ سا کریشن اللہ تعالی ہن بنومت یس تہز تابش یس تہ نفع واتناون ویسے تہ انسان ہوں تھی تمن پہ کنٹرول حاصل کرت کی تم تہند خود پاورفل تم تہند خود جسیم تم تم تہند خود زیادہ سپرٹ تاون ول فورس تاون ول مگر امہ باوجود تہ اللہ تعالی ہن یہ احسان کورمت تم تہند نفع خاطر کائنات اندر تہند فائد خاطر کائنات اندر تہو تم تمام مخلوقات نش فائد حاصل کرار تم تہ نظر مند یا نشہ نظر اندر تم پہ تہد کنٹرول یا نشہ تہد کنٹرول مگر اللہ تعالی ہن اکہ نت بی طریق تہ تم نش نفع بخچمت فائد دتمت اس نی ظاہری طور بعد اوقات اندر نظر مگر رب فرماون یہ سوری کور مے تابع چان فائد خاطر چان نفع خاطر کائنات اندر چاہے زمین ہند مخلوقات چاہے آسمان ہند مخلوقات چاہے زمین ہند پیداوار چاہے آسمان ہند رچر تو خیر یہ سوری کور مے چان نفع خاطر چے تابع اللہ تعالی فرماون واسبغ علیکم نعمہ ظاہرۃ و باطنۃ مے کرم ٹھے تم نعمت تہ عطا یم کی ظاہر کی وزبل کی نان وزبل کی ہکن وچت کی ہکن وچت یم ساری اللہ تعالی ہن چانے فائدہ خاطر یت دنیا اندر پید کرمت اللہ تعالی فرماون کینچن ہن چھوئی ژے ادراک کینچن ہن چھوئی نہ ادراک کینچک ژے ہکن وچت پننی یمو چشمو مگر کینچک نہ ہکن پننیو چشمو وچت کینچن متعلق چھئی ژے ریسرچ کینچن متعلق چھئی ژے نالج مگر کینچ تم یم نہ ون چانس علمس اندر چھ یہ سوری چھ چانے نفع تو فائدہ خاطر تھومت ژے تہ مے تابع پننی فضل سے پننی کرم سے پننی احسان سے ذات ذو الجلال حضرت اللہ سچک غذا تنول کرن بچس کرم الحمدللہ قرآن مجید کیا شو ونن قرآن مجید چھ دعوت دیوان فلینظر الانسان الى طعامی انا سببنا الماء سبا ثم شققنا الارض شقا اے غذا کھانے والے اے غذا تنول کرن والے اے یہ مختلف مرحلوں من گزرت بتس تام واتن والے یل بت میون چھ تلن پنس اسس تام چھ واتن چت میں کیا چھ تعلیم اذا اکلت فکل سم اللہ وکل بیمینک وکل مما یلیک ترے ہدایت دیت محمد رسول اللہ صلی اللہ علیہ وسلم فرموک یل ژ میون امتی لاگہ غذا تنول کرن ژ کیا سک کر اذا اکلت فکل سم اللہ یل ژ غذا سک تنول لاگن کرن گڈ از پڑن بسم اللہ
پت عزی یہ دچھن ات ات بت بانس مز والن ام پت یم سات چے میونڈ چھک تولن لکم چھک تولن پنس دہانس تام چھک واتن آون رب چھ فرماون گورو تدبر کرسی کھن ول چھوار یا کائنات اسمس چنول چھواریا کائنات اسمس اڈن متعلق فرمو ربن یاکلون کما تاکل الانعام والنار مسوا لهم سورہ محمد پڑھن مین گبر مین عزیز مین شفیع رب فرماون کھنول چھواریا چنول چھواریا اگ جماعت چھ کائنات اسندر یاکلون کما تاکل الانعام تم چھ کھون مگر کہن پٹ چارا وائن ہن پٹ تمن چھن معلومی آداب طعام تمن چھن معلومی آداب غذا تمن چھن معلومی اس کیا کر انسٹرکشن پیش ہدایت پیش ہادی رہبر رہنما محمد الرسول اللہ صلی اللہ علیہ وسلم تمن نش حلالک تحرامک تمیز نش تمن آداب معلوم نش تمن اخلاق معلوم نش تمن اصول معلوم مگر چھک مسلمان مسلمان چھ زیرک مسلمان چھ چالاک مسلمان چھ انٹلیکچول مسلمان چھ نالیجبل ون مسلمان چھ ویژنری مسلمان چھ ایکسپوجر مسلمان چھ اللہ تعالی ہم دیتمت رزر تہ خیر اور مسلمان سنس کہن تہ عمل چھن آداب و منافی آسن اخلاق و منافی آسن اصول و منافی آسن یہ آلویز دیون پنن پان سولائزڈ پیش کر یہ آلویز دیون پنن پان نالیجبل ون پیش کر یہ آلویز دیون پنن پان پیش کرت آدابن اندر تو اصولن اندر یل کھن چھ لاگن یہ پڑھن بسم اللہ مگر امس اللہ تعالی فرماون یل یہ غذا چھک ث تلن سوری سسٹم چھ مے تھومت برک کن یہ غذا چھ وچھن یہ چھ صاف گاش تھومت چشم تھم چھ برک کن رب کائناتن تھین تہن تہ میون گاش محفوظ پروردگار آمین چھک ات بت مینڈس وچھن ات چچہ کھنجہ وچھن ات نعمتس وچھن یہ چھ صاف اللہ تعالی ہن گاش تھومت برک کن پتہ چھس مشک ہیون یتھی تھومت اللہ تعالی ہن مشکک تہ سسٹم نظام ام پتہ چھ ترا زی پہ ربن تھم ٹیسٹ بڑس چھکن زی پہ کڑوا میٹھا اچھا خراب مان خطر موافق یم ساری ٹیسٹ بڑس تھم چان زی پہ رب کائنات ام پت ہن ڈائریکٹلی یہ چت مے ڈائجسٹ گھت کی اللہ تعالی ہن تھم چت مے دند چھک ژاپ دن ژاپ دن پہ یہ بن وسن اور بن وست چانس میادس گھن سہل تو آسان شرپ پراور پتہ تامت چھی ژے نظر یون گبر کرزو گور واسبغ علیکم نعمه ظاہرتا و باطنا برب چھس یم سے تم نعمت چھے عطا کرم کی چھے ظاہر کی چھے پوشید یوتا تامت چھے ژے پتہ مے دتم صاف تو وات ی مینس میادس تام ات میادس مز کو سسٹم چھ ربن تھومت پڑھان چھ گسن تبدیل خونس مز پڑھان چھ گسن تبدیل بول برادس مز پڑھان چھ گسن تبدیل اور قسمت رب دپن یہ اندر یہ مشینری یا زن چھ یہ کس چھ یہ مشینری بخشن وول ذات ذل جلال حضرت اللہ یم چون تو میون غذا کور تبدیل اڑہن گو خونس مز تبدیل اڑہن گو پیشابس مز تبدیل الہن گو اور قسمت تبدیل ام سی چھ ونن اللہ بدر گو برتر اور سی یم سات کائنات اندر امس رب العالمین سز نعمت چھک لبن سے کیا پدی کرون ژے پزی شکر کرن ژے پزی اللہ تعالی سند اعتراف کرن ذالک فضل اللہ ذالک فضل اللہ یہ چھ مے پیٹھ اللہ تعالی سند احسان تو فضل دنیا ہس تگیا شکر کرن یا نہ تگیا کرن مگر ژے کر زی اعلان دب زی حکمت سے ملا حکمت سے ملا نہ کدو کام اس سے ملا جو کچھ بھی ملا رب کی نواز اس سے ملا مولا دیتا ہے اپنی شان رزاق سے بندہ سمجھتا ہے کہ کوشش سے ملا
وتنا ژے خیال اسی یش مین سٹرگل یش مین پٹنشل یش مین کیپبلٹی یش مین صلاحیت یش مین جینیس آسن ذہین آسنک ثبوت کہن فل ينظر الانسان الى طعامه ان سببنا الماء سبا ثم شققنا الارض شقا فانبتنا فيها حبا وعنبا وقضبا وزيتونا ونخلا برماون بارش بہ برساون ام پتہ چون وومت بیل پھل کل کڑن ام زمین مز یہ زمین شک گسن کراز گسن پتہ ژے اللہ تعالی کرن سمرات عطا میواجات عطا ترکاری عطا زیتون عطا باغات عطا کھجور عطا انگور عطا یم سارے نعمت چھ دیون یل پنن رحمت چھس برساون ذات ذل جلال حضرت اللہ جل شانہ مگر لوکو منہ واریہ لکھ تم ومن الناس من يجادل في الله بغير علم ولا هدى ولا كتاب منير تر چیز کر ربن بیا لوکو منہ واریہ یم نعمت کھن پت یم نعمت لبن پت یم انعامات لبن پت کیا کرن من يجادل في الله یم جگڑ کرن اللہ تعالی سندس بارس مس کنشا طاقت سو ہیک ربس سے جگڑ کرت کنشا طاقت جواب دیو تو طاقت چھا مگر رب دپن واریہ چھ مینس بارس من جگڑ آلود سپد کت پٹ چھ جگڑ آلود سپد بغیر علم تمن چھن علم ولا ہدا نہ چھ ہدایت ولا کتاب منیر نہ چھ روشن کتاب ہند علم گاش رب دپن یمے گئی جاہل رب دپن یمے گئی بد ہدایت رب دپن یمے گئی این وش اللہ تعالی سنز کتاب کچا پھسی تہ بلیگ رب دپن اگر تو ان پڑھ اسنے وچھن تم کھن رب سن تم چن رب سن تم لاگن رب سن مگر رب العالمین سن شکر تا یخن کر اللہ اکبر تمن آسن علم تمن آسن زان تمن آسن پہچان تمن آسن معرفت تمن آسن ام کتاب ہن نور حاصل گومت کی تم آسن جاہل تم آسن ان پڑھ تم آسن ان تہ کائنات اندر تمن یل نعمت مل واریہ لکھ آسن یہ دت میں پھل یہ دت میں پھل پھلن جائے گوس نیچو بنو پھلن جائے گوس کور بنیم پھلن جائے گوس یاری میجم پھلن جائے گوس پھلن چیز گوم حاصل رب دپن عطا کرن وول چھس بہ رب دپن بخشن وول چھس بہ رب دپن دن وول چھس بہ رب دپن رکاون وول چھس بہ رب دپن یاری کرن وول چھس بہ رب دپن اولاد دن وول چھس بہ رب دپن رزق دن وول چھس بہ رب دپن ترقی دن وول چھس بہ رب دپن پتھر پیمتی سوت تلن وول چھس بہ رب دپن رچر دن وول چھس بہ رب دپن خیر بخشن وول چھس بہ رب دپن نعمت عطا کرن وول چھس بہ رب دپن غربت کاسن وول چھس بہ رب دپن رزاق چھس بہ رب دپن یاری کرن وول چھس بہ رب دپن ماوا چھس بہ رب دپن ملجا چھس بہ رب دپن پرت کانہ چیز ژے تہ مے عطا کرن وول چھ بس ذات ذل جلال حضرت اللہ یہ چھس نہ بہ ونن چھ رب دپن وما بكم من نعمت فمن اللہ سورہ نحل یست چھ نعمت چھ دنیا ہس مز میلن یہ چھ کانہ دن وول سوائے ذات پاک حضرت اللہ اوی چھ مبارک سبس کرکھ نیر ساری پڑھو رحمت اللہ غلام نبی مبارکی تمن باغو بہارو نغم خان بلبل تہ خندا آنگل زمیندار اسوانا چھس باغو بہارو نغم خان بلبل تہ خندا آنگل فصل بہارو نگہتے ہیں گلہائے رنگین چون فصل بہارو نگہتے ہیں گلہائے رنگین چون ہاں عرش والا چرخ بری فرش زمین چون برج زحل چون در سمین در یمین چون لوک ون یا نہ ون مگر ث ون جس کیا چھم مے پن تیب انئی توف بدر گا کیا چھم مے پن
سجدگاہ چون خاکی جبین چون کعبہ حرم چون سجدگاہ چون خاکی جبین چون ان کو مقصد اس اجتماع کرنس وین کس مقصد یہ جمع گسنس ثورائی شبنم قطرہ قطرہ سوزی جگر کیا پنن پنن مسائل مشکلات تو مصائب چھ پرت کا ہت آمد مبارکی سونن ثورائی شبنم قطرہ قطرہ سوزی جگر کیا کس کیت چھ سدری ہی یا کرم آب معین چون کس کیت چھ سدری ہی یا کرم آب معین چون یہ غزہ یہ ایگریکلچر لینڈ یہ نوکری یہ دینار یہ درہم یہ پراپرٹی یہ جاو حشمت ربن کرن یہ تخصص یہ دمب سر بائی مانس ونا کنجائے ربن ربن ونا کنجائے رب فرماون بازے دمب یہ گورن تو ہند کھوڑ زیادہ ابراہیم سبن کریاو دعا کیا کرن دعا پروردگارا رب جل ہادا بلد نامنا آمن منهم باللہ والیوم آخر قال ومن کفر فأمتئه قلیلا ثم ازدرهم الى عذاب ابراہیم سبن دب رب یہ شہر بناون امن وول شہر یہ شہر کین لکن دے فلو منز ریزک مگر دیزی تمن یم یمو منز چون ذات اقدس پہ آخرت کس دوہ پہ آسن ایمان تمنی اور دیزی پھلن ہند ریزک ربن کیا فرموس قال ومن کفر فامتئه قلیلا ثم ازدره الى عذاب النار ابراہیم سب یم انکار تی کرنے تمن تی دمائی بریزک ابراہیم سب یم میں دوہس راتس نا فرمانی کرنے تمن تی دمائی با باغ تمن تی دمائی با اگریکلچر لینڈ تمن تی دمائی با دینار تمن تی دمائی با درہم تمن تی دمائی با کھونتا چون یہ دمائی با سارے نہیں مگر یم نا یہ کھن پت چن پت ایمان آنین اسلام آنین شکر گزار بانین تمن چی ایم پت مرن پت ایک اس خطرناک عذاب سمجھ گرفتار کرن وول ذات ذل جلال حضرت اللہ صحت میں دیتن غذا تے صحت میں دیتن ایمان تے اسلام تے الحمدللہ الحمدللہ علی ھذا الحمدللہ الذی ھدانا لھذا وما کنا لنهتدی لولا ان ھدانا اللہ یہی شکر پڑھن تم یمن اللہ تعالی دنیا ختم گسن پت جنت دی دین یا جماعت است جنت الفردوس کرن سنن والدین انت جنت اس درجائے وانن ولست بودن والن تی جنت اس درجائے یل ست بو جنت اس مز قدم ٹھہراو دپیو ضرور انشاءاللہ امید گستاوی انا عند ظن عبدی بی حدیث قدسی انا عند ظن عبدی بی فرماون بشوس پنس بند سند زنس گمان گستاون یقین گستاون ضرور کرے اسمن پھرت پروردگار ضرور دی اس جنت اس اندر جائے پروردگار ضرور کرے اس پنس رحمت اس اندر گت پروردگار ضرور کرے اس پنن رحم کرم نادل پروردگار ضرور کر اس بیمارن شفا پروردگار مجلس مجھ اس بیمار تمن شفا گرن مز ایم بیمار تمن شفا قرض دارن ہنگس قرض اس کر نخو عیال بارن کر پنن یاری تاجر پیشن کر پنن یاری ملازم پیشن کر پنن یاری منن والن تو بودن والن کر پنن یاری یم اور می سان آمد پنن پنن سوال ہے سانن سوالاتن کر آزان دبور پروردگار سن جو از حاجات کر روا سن جو از حاجات کر روا پروردگار اشی گناہ گار آمد اور سانن تقدیم و تاخیر گنہن کر مغفر سانن لکن تو بڑن گنہن کر مغفر دانست نادانست گنہن کر مغفر یم مین گبر پڑت لکھت بے روزگار یمن کر رت روزگار آتا یمن تجارت سندر کمزوری تہن کمزوری کر دور کرک برکت آتا کرک خیر آتا کرک کامیابی آتا
یم اولاد چھ ات دارت منز ات دارت تمن کر نیک جوڑ عطا یم کوڑ چھ پراڑن تمن کر نیک جوڑ عطا یم گبر پراڑن تمن کر نیک جوڑ عطا آمین یا رب العالمین چت میں شاء اللہ تعالی ہن کرمت اسلام عطا دین عطا اگر اس دوہس راتس ات پٹ کرو شکر نخواس رب دمن یل جنتس بواتنا وک بند تہ بندی تم یل جنتس من پن مقام لبن تو بہت ان شاء اللہ تجو پتہ تم کیا ونین تک الحمد للہ الذی ھدانا لھذا وما کنا لنھتدی لولا ان ھدانا اللہ شکر بن امس مین ذات اقدس است مین اسمع بود برکس کن یمی یمی وتی ہند ہدایت کر پان ہکان پن سین مچرائے پان ہکان پن وجود ات قابل بنائے باسا کائنات اس من پڑھن وول اشھد ان لا الہ الا اللہ واشھد ان محمدا عبده بہت بڑے لوگ گزرے ہیں بہت بڑی شخصیات گزرے ہیں یمن انٹلیکچوئل چھ دنیا ونن ناو یمن زیرک تہ فتیم چھ دنیا ونن ناو ابو جہل سوز دنیا ونن ابوالحکم تیو سمانن ابوالحکم ابوالحکم کیا گو دانائی ہن باب مگر یلن حق تو گز زانن یلن اسلام تو گز اپناون کیا ونس اسلامن ابا جہل جہلک جہلک باب جہالتک باب چھ ابو جہل تمس تگن پت پت پکن اسلامس تمس تگن پت پت پکن جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہاس میانو عزیزو میانو شفیقو میانو یارو تو میانو گبرو جنتیل جنتس من قدم ٹھہراون تم کرن یم کتھ ہند اعتراف الحمدللہ الذی ھدانا لھذا شکر بن ایم ذات اقدس یمس یم واتی ہند ہدایت کر وما کنا لنهتدی لولا ان ھدانا اللہ اگر نہ چیک ہو لیات سومن سین ادوسس بہ مشتاق احمد ادوسس بہ فاروق احمد ادوسس بہ مدفر احمد ادوسس بہ عطار صاحب ادوسس بہ نصیر صاحب ادوسس بہ فرقان صاحب کہ یہ ہمیں میں ہدایت نظر مگر میں دیت لوس مچن چشمن گاش ذات پاک حضرت اللہ جل جلالہ جل شانہ دیت ربن اسلام ون کت ونو اسلام کت ونو اسلام لغوی طور اگر اسلام ونو سو گو سرنڈر کرو ون ہو سبمٹڈ یور ول ٹوڈز دی کمانڈس آف آلمائٹی اللہ یم پن تمام خواہش جھکو رب سندین احکامات برونہ کن سو گو مسلمان تم سی ونو امین اسلام ایم سبمشن ہو ایم سرنڈر کر ٹوڈز دی کمانڈس آف آلمائٹی اللہ یہ گو لغوی طور مگر اصطلاحی طور کس کو مسلمان کمیون اسلام اذ قال له ربه اسلم قال اسلمت لرب یل ون ربن کمیس ابراہیم علی نبینا علیہ السلام من جا جک جا ون جک میں نے حکم از برک کہ کیا ون ابراہیم صاحب قال اسلمت لرب بشو جکن کم سندی حکم از برک کہ رب العالمین سندی حکم از گو جکن بیاک کیا گو اسلام اسلام گو سراپا اطاعت سراپا فرما برداری مین گو بر تھون یاد یش میں تو پانس وناس وَأَطِيعُوا اللَّهَ وَرَسُولَهُ اسلام گو مکمل اطاعت گزار تو مکمل فرما برداری کریں اللہ تعالی سندین احکامات نس ربن ون سورہ انفال سندر اگر کامیاب چھو گژھن تیل کیا کریو وَأَطِيعُوا اللَّهَ وَرَسُولَهُ ونن وول تہ بنو اطاعت گزار بوزن وول تہ بنو کن سند اطاعت کرن وول بنو وَأَطِيعُوا اللَّهَ وَرَسُولَهُ اطاعت کریو پنس رب سن اطاعت کریو تسندس رسول سری پڑھو صلی اللہ علیہ اطاعت کریو دین چھ اطاعت گناو گبر مین تھا ونیا الا للہ الدین الخالص دین چھ دون مان ہن مس قرانن کر دین لفظ استعمال کچن مان ہن مس دون مان ہن مس الا للہ الدین الخالص خبردار یہ دین چھ خالص کم سن خاطر رب سن خاطر دین چھ دون مان ہن مس دین گو بمانے عبادت دین گو بمانے عبادت عبادت کم سن خاطر رب سن خاطر قل ان صلاتی و نسکی و محیای و مماتی للہ رب لا شریک له و بذالک امرت و انا اول المسلمین
چھنا سورہ انعام سورہ انعام اس اندر چھنا تو شو پڑی مت لکھ میں بشوس اشارہ یوت کر دین گو بمانے عبادت دین گو بمانے اطاعت دین گو بمانے اطاعت رب فرماون دین دار گو سو یم اطاعت کر کم سنس رب سن یم اطاعت کر کم سنس محمد الرسول اللہ صلی اللہ علیہ وسلم اطاعت چھ دروم تا ان منز تا الف تا عین تا ان تا ان شربی پٹ ون خوشی کچھ ون خوشی امی کو مطلب گو خوشی خوشی گس کرن اطاعت اگر مون مگر دلس گئی ہے نقہت ہش یہ گئی نہیں اطاعت یہ ون ربن فلا وربک لا یؤمنون حتى يحكموك فيما شجر بينهم ثم لا يجدوا في انفسهم حرجا مما قضيت ويسلموا تسليما فلا وربك لا يؤمنون پس چھ چونس رب سند قسم یہ گئی عظمت رسول سری پڑھو صلی اللہ علیہ وسلم پانے ازو پڑھ یہ گئی عظمت نبی رحمت صلی اللہ علیہ وسلم فلا وربک پس چھم نہ قسم مگر چھم چونس رب سند قسم لا یؤمنون یم چون امتی یم چھن ایماندار حتی یحکموک فیما شجر بینہم یتام نیم حکم کرن تسلیم جج کرن تسلیم فاصل کرن تسلیم کمس محمد الرسول اللہ صلی اللہ علیہ وسلم مما قضیت سو فاصل کرن تسلیم یس تو یمن فاصل چھو بخشن اور اگر نیم یہ فاصل کرن تسلیم کت پہ ویسلمو اگر مونک مگر اندر شرپیوخ نا کاشر گو یہ ہوئی مونک ظاہری طور مگر اندر شرپیوخ نا ریش تھوک اے مجھو من تو سالی محلس مز ریش پنچس بھی یون اوڑ یوڑ مجرہ اگر یمو ریش تھو ہم سن موجوب یم سن موجوب اطاعت اس نا اتندر کین ریش شن پاہی دے ریش تھو نا شن پاہی دے کین اگر گوڑو ہر تھوک یزار دوبک ونچس بہ اہلی دیس مجید مز گسن اچھ سری آسن وچن یمس گوڑو بون اسی یزار ام تھو اہلی دیسن ان ہبت تیل چھن امس اطاعت و اطاعت اطاعت و اطاعت کین اگر ام نماز پڑھ ام موجوب کین یت محلس منچ الحمدللہ سری پڑھن نماز امید تھو انشاءاللہ شوالس منز دے پڑھو انشاءاللہ ذوالقعدہ اس منز دے پڑھو انشاءاللہ ذوالحجہ اس منز دے پڑھو انشاءاللہ محرم تے سفر اس منز دے پڑھو انشاءاللہ یم شوال مسجد گئی حوال شوال مسجد گئی یہ چھنا کاشر کرن دبن شوال آو مسجد گئی متولین حوال مولوین حوال ون چھن میں مسجد منز اتن گے نہ نہ سگین اطاعت سگین فرما برداری ربن کیون سورۃ الحجر چھ پڑھ امچ آخری آیت وعبد ربک حتی یاتیک الیقین رب سنز عبادت کرزو کوتا تام ماہ رمضان اس منز یوت ماہ رمضان اس منز یوت شین آیا تو دین آیا شین آیا تو دین آیا وند آو تو دین تمنی دوہن اجتماع سری نگر چھ کمزوری آمت بہ چھس پوز ون پی ڈیس پہ چھس نا نہ چھس بہ کھوچن ونس مز سری نگر کمزوری آمت اس جذبہ سری نگر ہم سفر برو یم سفر پہ بہ آس سہ جذبہ چھ مے نظر گھن بہت کم ہوا ہے بہت سستی نظر آ رہی ہے بہت کاہلی نظر آ رہی ہے اگر صرف بے منا کے لوگ یہاں پہ مجتمع ہوتے تو مجھے لگتا تھا کہ یہاں پہ باہر بھی ہمیں فرش فروش کا انتظام کرنا پڑتا لیکن یہاں پہ بمنے والے سبھی موجود ذمہ دار بھی مجھے نظر نہیں آ رہے ہیں بہت کم لوگ یہاں پہ مجھے نظر آ رہے ہیں مجھے اس کی پرواہ نہیں ہے کہ یہاں پہ دو ہے تین ہے چار ہے پانچ ہے دس ہے اس کی مجھے پرواہ نہیں ہے لیکن کم از کم دیکھیے کہ ہمارا کیا کنٹریبیوٹ ہے دین کے تئیں کیا ہم ہفتہ وار اجتماعات میں اپنے آپ کو وفادار وفاشار پیش کرنے والے ہیں درس قرآن اس منز بہون درس حدیث اس منز بہون ہفتہ وار کلاس اس منز بہون پنی مسجد آباد کرنس منز پنی تجویز تو مشور پیش کرن تجارت گو پوز دکانداری گئی پوز رشتہ داری گئی پوز کماؤن گو پوز
اگر ژٕ جمعہ حظ دوٗنہِ اَکہِ یِتھ پَتہٕ دَپہِ تَمہِ پَتہٕ دَپکھ بہٕ چھُس منہجہِ سلفُک ظٲہرن ٹھیکدر چھُکھ دوٗنہِ اَکہِ یِکھ ژٕ مسجِدِ اَندر پَتہٕ دَپکھ بہٕ چھُس منہجہِ سلفَس ٹھیکدر نہ نہ کِہینۍ چھُکھ نہٕ ٹھیکدر کِہینۍ چھُے نہٕ سَمجھ آمُت شاید چھُنہٕ منہجِچ اَصٕل گوٗج سَمجھ آمٕژ کیٚنٛہہ تَتہِ چھُ وَننہٕ آمُت تَفَرَّغُوا عِبَادَتِی میانہِ عِبادتہٕ خٲطرٕ کٔڑِو فٕرسَت کیاہ کٔڑِو وقت کٔڑِو میانہِ عِبادتہٕ خٲطرٕ ضروٗرت کیاہ چھُ مال غُربت گژھِ ژٔلراوُن پَروَردِگار یہِ چھا مقصد وٕچھ کیاہ وَنان رۄب دَپان تَفَرَّغُوا عِبَادَتِی یہِ پٔرزیو سُنن تِرمذی حدیث مُبارک سُنن اِبنِ ماجہ حدیث مُبارک یا ابن آدم اے اولاد آدم تَفَرَّغُوا عِبَادَتِی میانہِ عِبادتہٕ خٲطرٕ کَڑٕ وَکھ زٕ انعام کَرے عطا کٔژ انعام گۄڈنیُک انعام بہٕ چھُس پَتھر بِہتھٕے پَران مےٚ چھِ کَمر تھکان وۄنۍ وۄنۍ چھُس بہٕ بٔڑٕ وۄنۍ چھُس نہٕ بہٕ لۄکُٹ بہٕ چھُس بٔڑٕ وۄنۍ مےٚ ٲسۍ زیو تھاوان وۄنۍ بٔڑن منٛز اِنشاء اللہ دَپان زٕ انعام کَرہو عطا عملو صدرک غنیٰ یہِ دِل بَرٕ یُس نہٕ بٔرتھٕے چھُ یِوان لَچھ تہِ کَرور تہِ دَہ لَچھ تہِ وُہ لَچھ تہِ توتہِ ژھانڈن بیٚیہِ توتہِ ژھانڈن بیٚیہِ توتہِ ژھانڈن بیٚیہِ یوٗتاہ وٲنٛسہِ یِوان تیوٗتاہ چھِ زٕ چیٖز گژھان جوان رسول کی بات ہے صلی اللہ علیہ یوٗتاہ بٔڑٕ گژھان زٕ چیٖز کیاہ گژھان الحرص علی المال والحرص علی العمر یوٗتاہ بہٕ بٔڑٕ گژھٕ یوٗتاہ ژٕ بٔڑٕ گژھکھ مگر زٕ چیٖز چھِ گژھان جوان مال دے دو مال دے دو مال دِیو مال گژھِ آسُن عُمر گژھٮ۪م زیادٕ گژھٕنۍ مَرُن گژھِ نہٕ سٲری کھوژَن مَرُن گژھِ نہٕ کھوژنٕے گژھو ٹھیلہٕ چھُ خٲلی نہ چھُ بیٚمنہِ کِس برابر نہ چھُ ویٖرِ کِس برابر نہ چھُ اِسلام آباد کِس برابر نہ چھُ بارہمولہ کِس بگاہ برابر نہ چھُ پُلوامہِ کِس برابر ٹھیلہٕ چھُ خٲلی کٲنٛسہِ ما آسہِ خیال بہٕ چھُس پَنٕنِس ذاتَس مُتعلق وَنان مےٚ چھُ وۄنۍ یِمو سَفرَس منٛز تہِ رۄبَس محلت مےٚ دوٚپمَس مےٚ چھُ چون فٲصلہٕ منظوٗر مگر مٲرۍ زیم نہٕ یَتھ سَفرَس دوران کیٚنٛہہ چٲنۍ دٔری نَے چھَم پَنٕنِس پانَس پٮ۪ٹھ یِوان شرم چٲنۍ دٔری چھَم نہٕ عمل برابر اگر موقعہٕ دِیہَم فرمانبردار بَنٲے وفادار بَنٲے اِنشاء اللہ بَنٲیِن میٲنِس عیالَس تہِ وفادار چٲنِس عیالَس تہِ وفادار ٹھیلہٕ چھُ خٲلی دَپان اگر میانہِ عِبادتہٕ خٲطرٕ وق کَڑکھ زٕ انعام دِمے اکھ بَرٕے دِل ساس زینکھ اطمینان میلی پانٛژھ ہَتھ زینکھ اطمینان میلی بےٚ قرٲری لاری نہٕ اکھ کَرے دِل گٔنی بیٚیہِ وۄنۍ اَسُدٕ فکرکھ بیٚیہِ کاسے غُربت غُربت کَمہِ سۭتۍ کاسی عِبادتہٕ خٲطرٕ ٲسۍ فرصت أمِس چھُ شک ایل آی سی پالسی کھولنہٕ سۭتۍ ژَلہِ مےٚ غُربت أمِس چھُ شک بینٛک بیلَنٕس تہٕ بینٛکَس منٛز سوٗد خٲری ہُنٛد کاربار کَرنہٕ سۭتۍ ژَلہِ مےٚ غُربت نہ نہ یِمو چیٖزو سۭتۍ چھَنہٕ غُربت ژَلان غُربت ژَلہِ فٕرصت کٔڑِو برٛونٛٹھمِس صفَس پٔرِو نٮ۪ماز جُمعہ ٲسۍتَن برٛٮ۪سوار ٲسۍتَن بۄدوار ٲسۍتَن بیٚمیُن حلقہٕ چھُ علمَس سۭتۍ وابستہٕ ییٚتہِ چھِ میٛٲنۍ شیخ تہِ بَسان تۄہہِ چھُو اللہ تعالیٰ ہَن کوٚرمُت عنایت تِمَن کَنٛگنہٕ رۄبَن کوٚت واتنٲیِن بیٚمیُن کوٚت حظ واتنٲیِن بیٚمیُن واتنٲیِن شیخ تہِ بیٚیہِ تہِ چھُ واریاہ عبدالطیٖف بٹ صٲب تہِ چھُ ییٚتے خطیٖب الحمدُاللہ سُہ تہِ بیٛاکھ عالِم یہِ تہِ چھُ میون سلفی فارق گوٚبُر یہِ تہِ چھُ ییٚتے خطیٖب ییٚتہِ چھِ بٔڑۍ بٔڑۍ عالِم بٔڑۍ بٔڑۍ فارق مےٚ یوٗ طالبہِ علم کیٛاہ کَرِ ییٚتہِ مگر علمَس چھُ شوٗب ییٚلہِ عمل آسہِ چھُنا علمَس کَر چھُ شوٗب ییٚلہِ عمل آسہِ مگر سُستی ترٛٲیِو کٲہلی ترٛٲیِو جامعہ دُعاہَن منٛز چھُ اَکھ دُعا اللہم انی اعوذ بک من العجز والکسل واعوذ بک من البخل والجبل واعوذ بک من زلع الدین وقهر الرجال واعوذ بک من غلبة الدین وقهر الرجال یہِ دُعا ٲسِو کثرت سان منٛگان پروردِگار مےٚ دِ سُستی تہٕ کٲہلی نِش یَڈٕ آمٕژ ظٲہرَن سرینگرَس یَڈٕ چھا آمٕژ یُس وٕچھ مےٚ سیامَس منٛز تہِ اجتماعاتَن اَندَر واریاہ کَم تعداد اَتھ برعکس گٔے أسۍ بارہمولہ تَتہِ وٕچھ مےٚ قابِل اطمینان تعداد اَتھ برعکس گٔے أسۍ ٹنٛگہٕ مرگ تَتہِ وٕچھ مےٚ قابِل اطمینان تعداد سرینگرَن چھُ ظٲہرَن جنت زیوٗنمُت یِمَن چھَنہٕ مٔزیٖد ضٔروٗرت وۄنۍ یِمو چھُ سورُے کیٚنٛہہ تام زیوٗنمُت سرینگرَس اَندَر یوٗتاہ اَسہِ تعداد چھُ اَسہِ چھُ گۄڈنیُک تعداد سرینگرَس اَندَر مگر تَمہِ انداز چھُس نہٕ بہٕ وٕچھان رفتار تہٕ گُفتار
تمی انداز شوس نبودشون شوخ تو زوک واریا کمیشی من از ریو کاتاستام چه کوتاهیگم کاتاستام چه کمدوری کاتاستام چه لوبالز کاتاستام چه از خطا سو خطا کارو دور سو خطا ون باز از کتنه شو خطا فرموخ و اطیع الله و رسوله اطاعت کری و رب سن اطاعت کری و تسندیس رسول صلی الله علیه و سلم سن یہ مجھے اطاعت کرتے من کیا میول انعام کیا میول برادری اخوت اتحاد اتفاق رب فرماون یہ مجھے اطاعت کو دعویٰ کر کیا کرو اطاعت ام پت کرو تنازع ام پت کرو اختلاف ام پت کرو کنٹروورسی پانوئی ام پت گئی پانوئی الگ الگ تمن چن اطاعت گمت حاصل قرآن ون و اطیع اللہ و رسوله اطاعت کرو رب سن اطاعت کرو تسندس رسول صلی اللہ علیہ وسلم سن یمن اطاعت درس تمن چھ بیاک درس ولا تنازعوا اختلاف مہ کرو پانوئی فتفشلوا اگر دعویٰ اس اطاعت یپر اس پانوئی اختلاف رب دپن فتفشلوا تیل گسو بزدل کیا سا گسو بزدل و تدہب ری حکم بے چلو ٹارن ہو ہی نیرت ختم گسو وزنی روز ون بے ودن گسو ڈس آن گسو ڈس کوالیفائی گسو ڈیویلو گسو ان اوری ریسپیکٹ یہ خطا خطا شو اس روز نہ مت اس روز نہ اتحاد اس روز نہ اتفاق اس بخرو امتک شیراز اس بخرو مسجدن ہن اتحاد تے اتفاق اس گئی ٹولین اندر بٹ اس گئی لابیزم اس گئی مختلف گرہن اندر تقسیم یہ گو ہو تو ہو گو یہ دعویٰ شو اطاعتک دعویٰ شو منہجک دعویٰ شو توحیدک دعویٰ شو سنتک مگر پانوئی نے کت کرنے خطر تایا انا للہ و انا الیہ پانوئی نے سلام کرنے خطر تیار پانوئن پھیک سٹھک رلاؤن خطر تیار رسول فرماون صل اللہ علیہ وسلم سوو صفوفکم فعن تصویت الصفوف من تمام الصلاة سب کریو برابر سب کریو مکمل سب برابر کرنیشو نماز ہن اتمام قر قر رلائیو پھیک پھیک رلائیو بنزس مترائیو شیطان سن خطر جائے شیطان سن خطر جائے سپاسن برابر فرمان محمد الرسول اللہ خرو یوتر پن سپ مستحکم تو مضبوط پن سرکل مستحکم تو مضبوط فرمان حدیث اندر یہ اختلاف روز کھرن ہند پھیکن ہند یہ اختلاف کر تہندس دلس تہ متاثر تہندس وجودس تہ متاثر تہ روزیو نہ پانوئن بائے بائے تہ روزیو نہ پانوئن بائے بائے اسلافن ہن کامیابی ہند راز اس والذین مع الشداء علی الکفار رحماء بینہم تراہم رکعا سجدا یبتغون فضلا من اللہ ورضوانا تہذ کامیابی ہند راز اس اشداء علی الکفار رحماء بینہم تم اس گارن مقابل سخت پانوانی اس رحم دل تو شفیق پانوانی اس رحم دل تو آج چھ گارن ست نرم پانوان چھ اس اکس اک سفتوا دیوان اللہ یم کیا فتوا دیت اللہ تعالی چھ بہتر زان دین وال کس چھ مسلمان اہل حدیث چھ اہل حدیث اس فتوا دیوان اللہ توحید پسند چھ توحید پسند اس فتوا فتوا کیا چھس دیوان من چھس منہج مز نبر کڑن من چھس جماعت مز نبر کڑن من چھس سپ مز نبر ولا تنادوا مغرب اختلاف فتفشلوا بزدل گسو وتذهب ريحكم وزنی گس بے وزن کہیں روزون پانوئن وزن روزون پانوئن کہ وزن روزو اتحاد ست سکمن اس اتحاد صحاب اسلاف سکمن شفقت محبت اسلاف کزا شفقت محبت اللہ اکبر اللہ اکبر اللہ اکبر اللہ اکبر
الله اكبر كذا شفقت كذا محبت يمو هجرت كرت من منن مهاجرين يمو درواز ترو يال تمن كيا ونن انصار تلو گبر يتل ثوت بيام پتھر تل سي ثوت كيا ونن يمو هجرت كرت من منن مهاجرين يمو درواز ترو يال تمن كيا ونن انصار كيا چ ونن انصار مهاجر مود اس اخ يس عشري مبشره واندر يمسناو شو عبد الرحمن بن عوف سري پلي رضي الله تعالى يشو عشري مبشره واندر اينس گوندو كريشت رشته مواخات قمن سي سعد بن ربي سري پلي رضي الله تعالى گوندو حسن رشت برادر هود رشته مواخات أمس ون پنی انصاری بای کیا ونیس دپنس مبرگم اقاسمک مالی نصفین ول ادوجک مشاء الله تعالی ہم دیتمن مال کیا شرم دیتمن یہ تشواری مالدار چنا واری مالدار خاص کر سری نگر سندر تو ان کے سمال اللہ شزب تعریف کر تمام اسلامی جماعتن ہن بیت چگسن آلموست پھل پھل سری نگر سیت اللہ تعالی کریم تو اندیس تجارت از برکت تو اندیس زین از برکت تو اندیس مال از برکت تو اندیس نیڈی کرن روش اشی اسلام آباد شپین ایک بارا ملک ساوت استن نارت استن ایسی ایلی گشتی مراسل دی اشی خوش گسن یلی سری نگر چواتن سوی مسجد بنی اس ویت سری نگر بنیا بنیا ہز ہم بنا ہز مانگ تو ای پننے خطر ہز نا نا بشس نا مانگ یلی میں مانگ بنا ہز بوی موتا ای گر انشاءاللہ یہ تی مانگ نا بکی یہ کرون یہ مسجد آز آباد کرون کرون مگر تیس کر جو ہن آباد یم گچن انشاءاللہ العزیز خوش گچن فرمو کہ اس مسلمان اس خوش کر تمس کس کر خوش بونو حدیث تو پت ون جو میں پزیو یاد اس کو اعتکاف کچن دہن کر دہن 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 کر رہا اعتکاف فرمو کہ اس مسلمان اس کان ضرورت آس مسلمان شو ضرورت بو مسلمان بو ادراس امس سوی امسن ضروریات پور کرن خطر فرموخ یتام امسن ضروریات پور گت ضرور دی حسوی شروع دی حسوی مجد سلفیہ ابو بکر کالنی یمن روزو سویت یتام یم مکمل کرن روزو کا سویت فرموخ یتام امسن ضروریات پور گت ضرور دی حسوی تشه پتہ یہ کس عمل چھ فرماون یس کو سی بو یس رود سوت یو تام تن سنس کام گئی مکمل احب الیہ یہ فرمان رسول صلی اللہ علیہ وسلم یہ چھ میا ٹوٹ یہ عمل چھ میا ٹوٹ تیزا زن کرب مسجد نبوی اس من اکرت خود زیادہ اعتکاف مسجد سلفی ابو بکر اس من کچن دون کر اعترا اعتکاف دہن دہن مگر یس بو سنس ضروریات پور کر سویت رو دس اش تس عمل زن کرن رت علاو اعتکاف کت مسجد مس مسجد نبوی مس یم خاطر کرخ سے نیریت مولانا انور شپیانی سری پلی رحمت اللہ ان مسجد نبوی وشنی گچان یا مسلمان مسجد نبوی وشنی گسان یا مسلمان پھنی بنی می فان جانو پان مدین مسجد نبوی سلسی تت منچو بیشے حضرتن ہم قبر مبارک منچو بیشے حضرتن ہن قبر مبار تاروز جزا رحمت کی آثار مدین مولوی سب سے کیا تھا تو بنیم چشم لوسم نظر دیوان حاوینا اللہ یم چشم لوسم نظر دیوان حالنا اللہ تم سرو
چهار یم گمی سرشار مدینه یلن طاقت گو پات کر ہوش انور توش فرا موش مو کرزا کر ہوش انور توش فرا موش مو کرزا در خواب گسا یا پکن بیدار مدین رضی اللہ تعالی عنہ امس من انصری بوئی مبرگام مبوشس مالدار مدینہ ساندر میون مال گو نسب نسب تقسیم نسب مال گو کس شریک نسب گو میون مال یوت نکی میشز گرواج نکر مزرب بناتا کس گرواج دشوی آنے ببرو کن دشوی نیتراو نظرا یس پسندی خوبصورتی اندر اشار کر بدی مستلا اللہ برادری کیا اس اخوت کیا اس رزق اخوت از آج شو بوئی کرن بایس سیر اللہ بوئی شو بایس کرن تاریس اتمن چھے ساری کنی چھنا اتمن گئی نیس اعتقاد بد اعتقاد وغیرہ وغیرہ اتمن گئی ساری کنی کیا شو فرمان او خاصم کمال نسپین ولی ادوجو مش مال دوت مت رب نسب مال گوکس شریک مش زگر واج نے کر مز رب بنا تا دشمنی کن تراو نظر یس پسند یہ اشار کر بد مستان عدت گزرن بعد ان پنس نکاح سندر اگر میں ہیو کمزور آسی تھپ دی دی ہے نا تبارک اللہ لک فی اہلک و مالک برکت کرن چونس عیالس پروردگار برکت کرن چونس مالس پروردگار کرنی چیتی آز برکت پروردگار چونس تمینس عیالس مالس کرن برکت پروردگار بارک اللہ لک فی اہلک و مالک دلونی الی السوق بشس چون مال ہڑپ کرنے آمت بشس چونس عیالس ڈسٹرب کرنے آمت مے ون بادر کت لگن منڈی کت لگان مے ہاو مارکیٹ کت سجان پنس سر مبارکس پہ تلن ژامن تو گیو کن خاطر عبدالرحمان رضی اللہ تعالی سما ڈبل پی جی ڈبل پی جی چھکا سما ایم کام سمع بیٹک سمع شک ٹیکنیکل سمع شک گریجویشن کرمت سمع پی ایش ڈی سمع حتک گسن بشس پڑھ مت لکھمت ون کرا بہ تجارت ون کرا بہ مزور ڈبل پی جی کرت اگر نو نوکری لوگ یہ اسلام سے روشن مسجد روشن دپن ون کت بہ مسجد مز مے پڑھ مے چھ نوکری یہ ضروری نہیں ہے کہ آپ کے اور میرے مقدر میں نوکری ہو پڑھنک مقصد چھ نوکری پڑھنک مقصد چھ ٹو ارن منی ٹو گین منی ٹو اچیو منی پڑھنک مقصد چھ یہ کی پڑھنک مقصد گو چت مے گژھ ڈفرینشیٹ تگن کرن حق تہ باطل چت مے گژھ معرفت رب گژھن حاصل معرفت رسول صلی اللہ علیہ وسلم گژھن حاصل گبر مین حدیث میں عبدالرحمن ابن عوف رضی اللہ تعالی عنہ پنس کلس پہ تلن ژامن تہ گیو منڈی مز بیون آواز دپن لوکو گیو مشو ہن لوکو ژامن مشو ہن ژامن کنن وول عبدالرحمن ابن عوف رضی اللہ تعالی شہد زین دینار کس زین پتہ اسس مسجد چھ ضرورت اسلامی جماعت چھ ضرورت حلقہ چھ ضرورت تت نا اس یت پٹ بس یہ سمجھان موجود پتہ اس اسلام چھ ضرورت محمد الرسول اللہ صلی اللہ علیہ وسلم چھ ضرورت شہت آئی دور رتن رتس ترن رتن نوا ترہت تھوئن پنس گرس تو ترہت وات ناون در خدمت محمد الرسول اللہ
sallallahu alaihi wasallam yel trahat churaton muhammadur rasulullah allah akbar khosh gay muhammadur rasulullah parmos gobra gar kya sath hot aziza gar kya sath hot shafika gar kya sath hot arz korun yuta tundis khidmat asandaron yuta thum gar te ya rasulullah sallallahu alaihi wasallam khosh gay as muhammadur rasulullah gachakna ya jamaat sazro izar shoya thaihanna asro iz muhammadur rasulullah karakhna panin khushnudi ata karakhna itaat ittiba ata janab muhammadur rasulullah sallallahu alaihi wasallam khosh gay as farmoz barakallahu fi ma a'tayta وبارك الله فيما امسكت يسان يور انت اتكرني بركه پروردگار يسان غيرت اوت تتكرني بركه ذات ذل جلال حضرت الله فرماون دعا زين چستور کن اوس ستھوت تلن تو سن اوس سوزن پروردگار کن اوس ستھوت تلن تو سن اوس سوزن ذات ذل جلال حضرت الله قوت کیا واس برادری کیا بس سیار ما گو تو مختصر کر بہ وقت تو بات چت میں کوتا گو اسلام کس داو ہس کشیر ہس ٹچن 750 ایئرس ولن پنس رحمت اسمس حضرت امیر کبیر میر سید علی حمدانی کسل آمت کشیر تریلٹ کسلٹ تریلٹ آمت میں چھ گاڑ کھسوی بیس مولوی صاحبس گاڑ کھسوی الحمد للہ مکان تہ پن الحمد للہ تجارت تہ پن اللہ تعالیٰ کریم تہندس تہ میس تجارتس تہ برکت امیر کبیرس اسا مرسڈیز کھسوی کن فارچونر فارچونر اسا کن مرسڈیز پیدل آو منز گڑ منز اونٹ کھور گمی زخمی تری لٹ آمت چان تو مانی یم گردن مز یم غیر شرعی چیز نبر کڑن خاطر یون کڑمس نبر ڈائی کوینٹل یون زائی امیر کبیر میر سید علی حمدانی ون گئی اس بالغ ون گئی اس 750 وری کشیر مز دین وات متس ٹچنگ 750 ایئرس اللہ اکبر یہ فتح مکہ کرن محمد رسول اللہ صلی اللہ علیہ وسلم کیا کرن فتح مکہ یکدم انن ایمان ابو جہل سننے چو کیا اسس ناو اکرمہ کیا اسس ناو ایمان چھو تے پتہ ہی کتھ پٹھو چھو نا پتہ سوتی چایا او سن خاندانن چھ سختی وات نومت محمد رسول اللہ صلی اللہ علیہ وسلم خط نائی آو نائی طوفان دین یک قوم اس طوفان نش نجات دگر پچو آو تلن اس منز بارہمولہ اس نقصان منز سری نگر اس نقصان منز اسلام آباد اس نقصان منز سینٹر اس نقصان منز ساؤتھ اس نقصان منز نارتھ اس نقصان یہ کیا اس تلن آو تو شو سوچ مجھا آو کیا اس وطن پاش کیا اس وطن تود کل کیا اس گرن گارڈن کیا اس نقصان مکانن کیا اس نقصان تو سوچ مجھا ول بو بن ہو من کیا نہ چاو چادہ ہیم شوال چاو نا چادہ ہیم شوال چاو چادہ دو گزرے رمضان المبارک اس یت شوال چندر دراو پارکن ہند حال وچھو لڑکو تو لڑکیو کیا کو اسلام آباد گچھو سری نگر اس وچھو نارتھس وچھو حال کیا کور زن رمضان اوسمت زن شیم اسم جیلس مز بان لڑک تو لڑکی یمو کچھا بے حیائی کریمن دہن اللہ تعالیٰ چھو بیا تھا اس میں صبح پہ تریم پروگرام ایک اسم جیل اس سنگی بنی ہوتا تریم پروگرام چھو میں صبح پہ کمر تھوک میں آوائی تتہ مسجد بناون الحمد للہ آج گامک واریا گار تھاون سری نگر اس واریا گار مگر مے پتہ یہ کت گو اللہ تعالیٰ بیا تھا گامک واریا گار تھاون مسجد تہ بنو الحمد للہ زن جیلس مز بند اسمت لڑکہ تو لڑکی یمو کوتا ڈسکو کور یمو کوتا بے حیائی کر بد اخلاقی کر رب سندس غضبس دعوت رکائی ہوک
پوز ہسا گوٚو أسۍ ٲسۍ 30 دۄہن روزدار، امیُک مطلب گوٚو روزدٲری مۄکلن پتہٕ مۄکلیو دین تہِ، دین تہِ مۄکلیو حظ، حیا تہِ مۄکلیو، شرم تہِ مۄکلے، اخلاق تہِ مۄکلیو، مگر مۄکلیو عزت. امہِ پتہٕ روٗد خیالٕے یِمن سانٮ۪ن لڑکن تہٕ لڑکِیَن، یِمو کۭژاہ دِژ رۄب العالمیٖن سٕنٛدِس غضبس دعوت، اگر نہٕ یِم باز یِن یہِ کَتہِ رُکِواو، طوٗفان رُکہِ نہ، طوٗفان چھُنہٕ چانہِ تہٕ میانہِ سۭتۍ رُکن وول، اللہ تعالیٰ چھُنہٕ انفرٲدی طور ژےٚ تہِ مےٚ یژھان وٕچھُن باہیا، رۄب دَپن اجتمٲعی طور بٔنِو باہیا، اجتمٲعی طور. طوٗفان آو اِکرما سٕنٛزِ نایہِ، طوٗفانن دیُت اورٕ یورٕ نایہِ دَکہٕ، یِم اَتھ نایہِ منٛز ٲسۍ تِمو مۄنٛگ دعا، اخلصوا لربکم دعا فانه لا ينجيهن الا هو، فرموکھے وٕنکیٚس دِیو پٔزِس رۄبَس ناد، وٕنکیٚس دِیو سُے یوت نجات. تھوڑا ہیٚچھِو اعتقاد گوٚبٕرۍ میٲنۍ، میٖڈیا چھُ، یِم ناظریٖن چھِ آسان، اکھ گٔے سامعیٖن، وۄنۍ چھُ مولویَس پیٚوان زٕ لفظ کَرٕنۍ استعمال، میٖڈیا چھُنا، اکھ گٔے ناظریٖن، بیٚیہِ کیاہ گٔے سامعیٖن، سامعیٖن گٔے بوزن وٲلۍ، ناظریٖن گٔے وٕچھن وٲلۍ. زٕ ؤری واژا وَنان لایِو مہٕ کٔرِو، مانان چھا کانٛہہ، مانان چھا؟ ہیو با ادب اہلِ حدیثو، زٕ ؤری ووت مولویَن وَنان لایِو مہٕ کٔرِو، مہٕ ٲسِو لایِو کَران، میٖڈیا چھُ آسان یہِ آسہِ پَتہٕ تۄہہِ اَپلوڈ کَران، مہٕ ٲسِو لایِو کَران، یِم چیٖز چھِنہٕ تُہٕنٛدِ تہٕ میٛانہِ خٲطرٕ زیبا تہٕ شایا. ناظری عدیٖدو شفیٖقو، ییٚلہِ یِمن مکٮ۪ن مُشرِکن اوس طوٗفان یِوان، یِم ٲسۍ پٔزِس رۄبَس دِوان ناد. آز چھِ کٔشیٖرِ ہِنٛز موج، آز چھُ کٔشیٖرِ ہُنٛد مول تیوٗتاہ دیٖندار، أمِس ییٚلہِ دَب لَگہِ یہِ دَپان میانہِ دسگیٖر، میانہِ کہنایہِ، میانہِ ریشمالہِ، أمِس چھُنہٕ دَب لَگنہٕ وِزِ تہِ رۄب روزان یاد، ہُمَن ییٚلہِ دَب اوس لَگان تِم کٔمِس ٲسۍ ناد دِوان؟ رۄبَس. ابوٗ جہل سٕنٛدۍ نیٚچی ووٚنُکھ دوٚپنَکھ ہتا أتھۍ پٮ۪ٹھ ژوٚو نہ اَسہِ لَڑٲے محمد رسول اللہ صلی اللہ علیہ وسلم آسہِ، لَڑایہِ ہُنٛد بُنیاد چھُنا یِہوے، تِمو ووٚن نہ 360 ہیٚکن نہٕ مَدد کٔرِتھ، تِمو ووٚن نہ اَکوے چھُ مَدد کَرن وول، تیٚلہِ کیازِ ژوٚو اَسہِ لَڑٲے؟ ییٚلہِ نہٕ وٕنکیٚنَس لاد یی بَکار، وَد یی بَکار، یوٗک یی بَکار، نصر یی بَکار، تیٚلہِ کَتھ کوٚر اَسہِ اِختِلا با محمد رسول اللہ صلی اللہ علیہ وسلم. یِمو دوٚپُس نایہِ والیو دوٚپیو زیٖٹھ کِنۍ چھُکھ گوٚمُت، یِتھ پٲٹھۍ نہ ییٚتہِ وَنان، ییٚلہِ نیٚچِیَس کَتھ یِوان سَمٕجھ، یہِ وَنان گَرِ بیٚمنہِ مٲلِس، دَپان چھُس آزا بوٗز مےٚ واز، تَتہِ ہاونُکھ یِتھ پٲٹھۍ، مول کیٛاہ چھُس دَپان، ژٕ چھُکھ مےٚ زامُت کِنہٕ بہٕ چھُسٕے ژےٚ زامُت، یہِ چھا کَتھ، کیٛاہ چھُس دَپان، ژٕ چھُکھ مےٚ زامُت کِنہٕ بہٕ چھُسٕے ژےٚ زامُت، یعنی مےٚ چھُ وٕچھمُت دُنیا، اَمیُک مطلب گوٚو ژٕ چھُکھ 60 وُہُر، ژےٚ آسی سورُے پَتہ، ضروٗری چھُنہٕ. اگر نیٚچِیَس کَتھ آیہِ سَمٕجھ یِوان، ابوٗ جہل سٕنٛدۍ نیٚچی دوٚپُکھ نا بایا نا، أسۍ ٲسۍ ہانہِ گَٹہِ منٛز، وۄنۍ چھُسو بہٕ نایہِ منٛزٕے وعدٕ کَران رۄبَس سۭتۍ، عرش والے اگر ییٚمہِ طوٗفان تَل دِکھ نجات، بہٕ ابوٗ جہل سُنٛد نیٚچوٗ چھُس یہِ وعدٕ کَران، بہٕ گژھے سیٖدا در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ کَرے دستہِ بیعت، بہٕ بَنے وفادار وفا شان، بہٕ ترٛاو أتھی، باقٕے پٔرِو تُہۍ پانے. بَنیو مُسلمان، وۄنۍ چھُ لَڑان جنٛگ، وٕچھو برادٔریو قوت کیاہ ٲس، أمِس چھِ بیٚیہِ 2-3 سٲتھی پانَس لَڑِ، ابوٗ جہلَس چھُ جنٛگَس منٛز پِتُر، ابوٗ جہل سٕنٛدِس نیٚچِس اِکرِماس چھُ جنٛگَس منٛز پِتُر بوے تہِ سۭتۍ، اِکرِما چھُ نظرِ یِوان، پِتُر بوے گوٚو پریشان، دوٚپُن ہا مےٚ اوس پِتُر برادر تہِ مےٚ سۭتۍ، سُہ کَتہِ چھُ وٕنکیٚنَس، یہِ چھُ تلاش کَران، أکِس جایہِ وٕچھُن زخمو سۭتۍ چوٗر اِکرِما، أمِس چھِ تریشہِ مَشِک سۭتۍ یہِ پِلناوان تریش، ابوٗ جہل سٕنٛدِس نیٚچِس اِکرِماس، ژٕ چھُکھ زخمو سۭتۍ چوٗر تریش چیٚتھ، یَپٲرۍ چھُ بیٛاکھ مُجٲہِد زخمی، أمِس ژٔے کرٛٮ۪کھ نیٖرِتھ تریش، أمِس چھُنہٕ 750 ؤری گٔمتِس اِسلام أنمٕتِس، نہ چھِس گٔمٕتۍ اہلِ حدیٖث جماعتَس سۭتۍ 60 ؤری 30 ؤری، أمِس چھِ کٔژتام ؤری گٔمٕتۍ ایمان،
مگر برادری کیا اس یپر یوز بیاکھ نفر چھ پتھر پیمت یہ منگن تریش اکرما ون پنس پترس بوئس میون چھ سہل میس ستیس دی تریش یسن دس ستیس نش تریش مش کھت لڑ تریم بیت یہ ون تریش دم ون امس اکرما سندس پترس بوئس تریمس ستیس دی تریش یہ واتن تریمس نش ام لڑ آسن بیاکھ سہ منگن تریش یہ گھن امس نش تریش دن خاطر یہ ونان یپر اکرما بی تریش یہ تریم ساتھی ونان امس پترس برادرس اکرما سندس میون سال اکرما سدی تریش یہ پھیرن واپس یہ واتن گوڈنکس نش اکرما س نش تریش چاونا خاطر مگر انا للہ و انا الیہ راجعون یہ واتن دویمس ساتھیس نش تریش مش کھت انا للہ و انا الیہ راجعون یہ واتن تریمس ساتھیس نش تریش مش کھت انا للہ و انا الیہ راجعون برادری کیا اس اخوت کیا اس اگر گومت تہ آس کی مے تہ فرموک ربس نش ٹوٹ ات سی کر بے اختتام ربس نش کس ٹوٹ ان اول الناس باللہ من بدأهم بالسلام لکو من چھو ساروی خود محبوب عند اللہ یس دیو مز آس یورے کرن سلام السلام علیکم ورحمۃ اللہ تل سا واد کرو اگر بائس ست گومت تہ آس یورے کرس یور گھس سلام کروسا صلاح کرو ان شاء اللہ یورے ونس السلام علیکم ورحمۃ اللہ وبرکاتہ فرموک یوت بند چھٹوٹ در دربار حضرت اللہ ربا اس ہاو پن دربار ٹو پروردگار اس کر پن محبت عطا پن رحمت عطا پن مغفرت عطا پن کرم عطا پن فضل عطا امین یا رب العالمین عزیزو شفیقو یہ مسجد چھ کم افرادن پر مشتمل کم گھر یت مسجد چھ ونکنس لک آفٹر کرن یت مسجد چھ ونکنس خرچ برداشت کرن اس تہ چھ حق بنن اس تہ کرو یمن معاونت کرو حق ساری ترایو چندن مز ات ساری کہین تہ روز نہ پتھ کان دہ ساس کان پانچ ساس کان ژور ساس کان ساس یمس یوتہ طاقت آس مکمل معاونت کرو اللہ تعالیٰ کرو خیر و عافیت اندر جائے سارے مسلمان ہند جائز حاجات کر روا تہند تہ مین جائز حاجات کر روا پروردگار پروردگار کرو سارے مسلمان پن ڈیر سیر تہ تہ کر پن ڈیر سیر کہین تہ روز نہ پتھ مے گھ ان شاء اللہ العزیز دل خوش یل تہ ساری یمن عزیزن تہ شفیقن مکمل معاونت کرو یہ مسجد بناونس اندر یمن اصحابن ہن کلیدی کردار تمن اندر حاجی عبدالرحمن یمن مسجد شریف بنیاد ترامس نمایاں رول تم سند یہ مسجد بناونس اندر ونکنس رحمت حق سپدمت عالم برزخس اندر قبر کرنس پرنور لحد کرنس پرنور لڑ لڑ کرنس جنت عطا حاجی محمد اسماعیل یمن مسجد ہن خدمت کرنس اندر پن پان واریہ زیادہ وفادار وفاشار پیش کورمت مسجد ہند معدن نائب امام تسم اللہ تعالیٰ کرنس قبر پرنور لحد کرنس پرنور کامیابی تو کامرانی ست کرنس ما اہل و عیال ہم کنار امین یا رب العالمین حاجی غلام محمد ڈگا یم یم مسجد ہن واریہ زیادہ خدمت کرمس کرنس یہ خدمت پنہ دربار قبول کرنس لڑ لڑ جنت اندر جائے بیش واریہ بیمار محترم منظور احمد ڈار صاحب سیکٹری حلقہ بیمینہ تم بیمار شفائے کاملہ کرنس شفائے عاجلہ کرنس واریہ رتوں پہ بیمار اللہ تعالیٰ کرنس شفائے کاملہ شفائے عاجلہ تہندین تو میان بیمار انسان مسجد حاجہ کے کچھ ممبران یمن گھرن اندر بیمار داری رب کرن یمن سارے بیمار شفائے کاملہ تو شفائے عاجلہ اک شخص چھ اک ساس روپی دیون پنن اولادن ہند دعائی شفا خاطر بی پنن بچی ہند شاید چھ زبان کی تکلیف ہے یعنی لکنت آس زبان اندر اللہ تعالیٰ کرن امس لکنت دور پروردگار کرن تمس فصیح بلیغ زبان عطا سارے بیمارن کرن اس مولا
اس خطر دعائی مغفرت پانچ ساس روپی دیوان اک صاحب والد سب نے دعائی مغفرت کر کرنس لیٹ لیٹ جنت الفردوس سندر جائے دیدار با مشرف کرنس تہندن تو میان والدین انسان پروردگار اثر نہیں حاجات کر رہا مش پنن یار دو شفیق رفیق اتنس اش اک بچی روزن بیمار تمن کرن شفائی کامل شفائی عاجل پن محترم تے اس میں کی دو ہے دپن مچ دلس تکلیف رب کرن من تے شفائی کامل شفائی عاجل ہر بن اندر نبر یم ات دور مرد دنو مد یس حاجت تستراوا سن جو یہ حاجات کرن راوا پروردگار نڑی مزورن کر یری تاجر پیشن کر یری امام سبس خطیب سبس انتظامی اس مسلین ترساس روپی مالس ماجی ہند دعائی مغفرت خاطر کرن یمن سارنی جنت الفردوس اندر جائے پنس مغفرت اندر جائے پنس رحمت اندر جائے سارے مسلمان ہند جو یہ حاجات کرن راوا پروردگار کوڑی شبالک نیک جوڑ کر خطا نیچی شبالک نیک جوڑ کر خطا دور دراز علاقوں پہ مسلمان آم یمن اندر بلال سب تش باقی پروردگار یہند یون تہ کر قبول سون یہ بودھنا کر قبول یہند بودھن کر قبول پروردگار پانچ ساس بیا صاحب دن دعا خطر کرنس خیر و عافیت عطا کرنس قدر و منزل عطا کرنس رچر عطا کرنس کامیابی تو کامرانی عطا تہندن اولادن سان میانن اولادن سان رب العالمین کرم تہذ پریشانی دور ملت پریشانی دور یم علاقہ پریشانی دور عالم اسلام پریشانی دور رب العالمین کرنو پنس رحمت اندر جائے پنس مغفرت اندر جائے اللہ تعالیٰ دین بوزن پت ون ولس تہ پڑھن والن تہ اور بودھن والن تہ عمل کرن توفیق پنس من بوزنس مس تہ سہو خطا گومت سہ کر درگزر پروردگار یہ کیسا رتون تہ کرم پنہ دربار قبول یہ کیسا رت منگ مشرف گو تم پانے عطا یہ رت منگ ترین پنہ دربار قبول تہندس تو مینس قرضس کر نخوت تہندس تو مینس قرضس کر نخوت تہندس تو مینس کاروبارس کر برکت فصلس کر برکت پروردگار کر سان ثمراتن برکت سانن میوہ جاتن برکت دکاندارن کر برکت تاجر پیشن کر برکت ملازم پیشن کر برکت نانگارن کر برکت یم گوبر پڑھت لکھت بےکار ان کر رت روزگار عطا حل حل رودی کرنے خطا بے اولادن کرن اولاد صالح عطا بے اولادن کرن اولاد صالح عطا یہ اجتماع کامیاب و کامران بناونا سندر جمعیت اہل الحدیث جموں کشمیر کلیدی کردار تتکن دومہن تتکن ممبرن تتکن رفقان یم حلق کن ذمہ دارن رفقان تو ممبرن تو ولن عدت و وقار دستار یا جماعت کرن پنن حفاظت علماء حق کرن پنن حفاظت یا سرسی جماعت مز یس یہ حاجت تستراوا یہ ونیک تام سن اسلاف گزرے مت بیمن سندر عالم اسلام سندر سانی جماعت صدور سیکٹریز علماء یم تہ ونیک تام خدمت گزار گزرے مت سارے کرنے قبر پرنور لحد کرنے پرنور یم ونکنس بحثیت خادم تمن دین یت جماعت سے رت سلوک کرن توفیق بے کرنے اللہ تعالیٰ تہذ خدمت پنہ دربار قبول کرن تمن امیدن پہ اترن توفیق عطا یمن امیدن پہ عوام الناس تمن کن نظر بچھت کرن تمن تہ پن تائید و نصرت اس تہ پن تائید و نصرت یم علماء مختلف علاقہ جاتن اندر خدمات انجام دون یم منہج آبیاری کرن یمن در شیخ ظہور احمد شاہ المدنی حفظہ اللہ یم بیمن حلقک تش اور بیم زن یتنس سن عزیز تش یم مسجد ہند خطیب محترم یا باقی مساجد مرکزی مسجد من شاید عبداللطیف بٹ صاحب آسن المدنی حفظہ اللہ تمن سان یم تس مدنی علماء سلفی علماء یا اجمی علماء اجمی تش علماء یا اجمی علماء تمن سارنی کرن اللہ تعالیٰ پنن یاری پنن یاوری سارنی کرن پنن دستگیری یمو یمو خدمات انجام دزمت تمن سارنی ہنز خدمت کرن پنن دربار قبول و آخر الدعوانا ان الحمدللہ رب العالمین والسلام علیکم